یعنی اگر اسہِ منٛز آسہِ ہن وٕنکیٚس رسول اللہ صلی اللہ علیہ وسلم کیٛاہ اسہِ مُتعلِق فرماوہن رسول اللہ صلی اللہ علیہ وسلم مےٚ چھُ اتھ پٮ۪ٹھ ایمان تہٕ بیٚیہِ فلٲنۍ شخصس چھُ اتھ پٮ۪ٹھ ایمان اسہِ مُتعلِق یعنی أسۍ ییٚلہِ نہٕ اوسُے أسۍ چھِ فوراً یعنی اسہِ کانٛہہ تھیوری بوزان ہورٕ یورٕ أسۍ چھِ وَنان وۄنۍ کیاہ کرو یتھ حدیٖثس تعبیٖل بیٚہوان کرنہِ یتھ حدیٖثس چھُ یِتھ پٲٹھۍ مطلب یتھ چھُ یِتھ پٲٹھۍ مطلب اسہِ مُتعلِق کتہِ ہٮ۪کان فرمٲوِتھ رسول اللہ پتہٕ چھِ تران فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم کوٗتاہ اوس أمِس پٮ۪ٹھ وثوٗق کہِ یہِ وَنہِ نہٕ ایٖمان اوس نہ تٔمۍ اوٚنمُت عباس رضی اللہ عنہ کیاہ اوس اوٚنمُت ایٖمان تِم ٲسۍ سٲنۍ پٲٹھۍ یعنی یہِ واو وٕچھِتھ ناو ترٛاوان وٲلۍ تۄہہِ چھُنہ سُہ حدیٖث بوٗزمُت ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرمو فرمووُکھ کہِ اَکہِ دۄہ ہسا اوس اکھ جبرچھن وول جبرچھن تٔمِس آو رامہٕ ہوٗن آو تٔمِس یہِ حظ یہِ جانورَس أکِس نِنہِ تہٕ تٔمۍ کوٚر تٔمِس لورِ سۭتۍ آسنَس دَب کوٚڑمُت یا باقٕے سُہ پھیوٗر واپَس تہٕ ووٚنُس ہے تَمہِ دۄہ کیٛاہ کَرَکھ ژٕ ییٚمہِ دۄہ یِمن جبس آسو أسی رٲچھ کَرنہٕ مطلب جانورَن کٔر کَتھ صحابو یِم صحابہ ٲسۍ اَتٮ۪ن بِہِتھ باقٕے کینٛہہ تِمو ووٚن کیٛاہ تِمو کوٚر تعجُبُک اِظہار کیٛاہ جانوَر تہِ کَرنہٕ کَتھ رسول اللہ صلی اللہ علیہ وسلم فرمووُس مےٚ چھُ اَتھ پٮ۪ٹھ ایٖمان بیٚیہِ ابوٗ بکرَس تہِ چھُ ایٖمان تہٕ عُمرَس تہِ رضی اللہ عنہ تِم ٲسۍ نہٕ اَتٮ۪ن مسجِدس منٛز ابوٗ بکر تہِ چھُنہٕ کِہیٖنۍ تہٕ عُمر تہِ چھُنہٕ کِہیٖنۍ رضی اللہ عنہ مگر فرمووُکھ تِمن تہِ چھُ اَتھ پٮ۪ٹھ ایٖمان یہِ کیٛاہ چھُ یُس بہٕ اوترٕ بوزان سُہ اوس وَنان سۄ ٲس لیڈی اکھ سۄ ٲس وَنان کیٛاہ اَسہِ مُتعلِق یعنی اگر اَسہِ منٛز آسہٕ ہن وٕنکیٚس رسول اللہ صلی اللہ علیہ وسلم کیٛاہ اَسہِ مُتعلِق فرماوہن رسول اللہ صلی اللہ علیہ وسلم مےٚ چھُ اَتھ پٮ۪ٹھ ایٖمان تہٕ بیٚیہِ فلٲنۍ شخصس چھُ اَتھ پٮ۪ٹھ ایٖمان اَسہِ مُتعلِق یعنی أسۍ ییٚلہِ نہٕ اوسُے أسۍ چھِ فوراً یعنی اَسہِ کانٛہہ تھیوری بوزان ہورٕ یورٕ أسۍ وَنان وۄنۍ کیٛاہ کَرو یَتھ حدیٖثس تعبیٖل بیٚہوان کَرنہِ یَتھ حدیٖثس چھُ یِتھ پٲٹھۍ مطلب یَتھ چھُ یِتھ پٲٹھۍ مطلب اَسہِ مُتعلِق کَتہِ ہٮ۪کان فرمٲوِتھ رسول اللہ صلی اللہ علیہ وسلم.